اگر تۄہہِ شوق چھُ مولا سُنٛد کانٛہہ کلام بوزُن، تیٚلہِ وَنہٕ بہٕ۔ مگر کتھ بوٗزِو تُہۍ غور سان۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس ووٚنُکھ، "انی جاعل فی الارض خلیفہ۔" کٔمِس ووٚنُکھ؟ حضرت آدم علیہ الصلوۃ والسلامس۔ اللہ تبارک و تعالیٰ ہن ووٚن أمِس، "اے آدم، مےٚ سوٗزمَکھ ژٕ زٔمیٖنَس پٮ۪ٹھ خلیفہٕ بنٲیِتھ۔" اللہ تبارک و تعالیٰ چھُ وَنان حضرت آدمس، "انی جاعل فی الارض خلیفہ"، مےٚ سوٗزمَکھ ژٕ زٔمیٖنَس پٮ۪ٹھ خلیفہٕ بنٲیِتھ۔ مگر خداوند کریٖمن ووٚن نہٕ تٔمِس کینٛہہ، "بہٕ تہِ چھُس خلیفہٕ۔" دوٚپنَس، "ژٕ چھُکھ خلیفہٕ۔" کیٛاہ ووٚننَس؟ دوٚپنَس، "ژٕ سوزُکھ مےٚ خلیفہٕ بنٲیِتھ۔" کٔمِس ووٚنُن؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس۔ تَمہِ پتہٕ ووٚنُن حضرت خلیل اللہس، حضرت ابراہیم خلیل اللہس ووٚنُن، "انی جاعلک للناس اماما۔" دوٚپنَس، "اے ابراہیم، مےٚ سوٗزمَکھ ژٕ زٔمیٖنَس پٮ۪ٹھ امام بنٲیِتھ۔" مگر خداوند کریٖمن ووٚن نہٕ تٔمِس، "بہٕ تہِ چھُسے امام۔" مگر ییٚلہِ کُلِ کائناتٕچ ساروی کھۄتہٕ بٔڑ عہدٕچ کتھ آیہِ، پتہٕ ووٚنُس اللہ تعالیٰ ہن، "بہٕ چھُس ولی، میانہِ پتہٕ چھُ مصطفیٰ ولی، تَمہِ پتہٕ چھُ کُلِ کائناتُک ولی حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔" جزاک اللہ، شکریہ۔ آباد پورہ بڈگام، نسرینا اینڈ ٹیم، یِمن چھےٚ نظم۔ آباد پورہ بڈگام۔